السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد ان لا اله الا الله وحده لا شريك له ونشهد ان سيدنا ونبينا وحبيبنا مولانا محمد عبده ورسوله صلى الله وبارك وسلم تسليما كثيرا كثيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال الله سبحانه وتعالى اعوذ بالله من الشيطان الرجيم يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون. وقال النبي عليه الصلاه والسلام انما الاعمال بالنيه او كما قال رسول الله صلى الله تعالى عليه وسلم. میرے محترم بزرگوں، دوستوں، عزیزوں، تمام تر تعریف اور تمام تر حمد و ثنا، تمام تر پاکی تمام تر حضرت بجر عزازلتا عبد امی خاقدار سے تنی تنہا حضرت اللہ جل جلالہ و عم نوالہ. سوچو سو ذات بابرکت ونجا سا انسان رائے وتن اللہ تعالیٰ یوت علیم و بذات صدور کہ اللہ تعالیٰ سے پتہ آسان امس کیا رائے وت. اور اس یہ عمل کران چھو تمی سری چھ اللہ تبارک و تعالیٰ سے پتہ. دنیا من سارے انسان پرد عمال کے اعتبار تم عمال کران پرد چھن پتہ کمی اعتبار کران چھ کمی خاطر کران مقصد کیا چھس نیت کیا چھس، لیکن اللہ تعالیٰ سے سری پتہ امس کیا چھ نیت. یہ پرد یہ پرد وچ پگہ میدان معاشرس من تھوت یہ تر انسانس فکر بہت سا یہ عمل اللہ تعالیٰ سند خاطر کران کن بہس کس دکھاوا خاطر کران. زر جمعہ وت میں ات پہ کت کران کہ اللہ یہ زی حقوق اتھ اللہ تعالیٰ سند حقوق بیش مخلوقن ہند حقوق اور اللہ تعالیٰ سند قربت اللہ تعالیٰ سن نزدیکی کت پہ گھس سہ گھے کیا ونان اخلاص ست نس عمل کر سہ کر اللہ تعالیٰ سند رضا خاطر. یہ اللہ تعالیٰ سن رضا خاطر اللہ تعالیٰ سن قرب گھے امس ست اللہ تعالیٰ سن رحمت گھے امس ست اللہ تعالیٰ سن نزدیکی گھے امس ست یہ بنے اللہ تعالیٰ سن محبوب بند. مگر دنیا من سوری پردہ سی مس یہ پرد وت میدان معاشرس من تھوت تتی تری فکر یہ عمل کہند خاطر اس کران کوتا نادان تو بیوقوف سہ انسان اس عمل آسہ کران مگر پتہ کری کس ہند خاطر امی اس بہتر نہ کرنی وقت تہ ضائع محنت تہ کران دوڑ دوب تہ کران کوشش تہ کران مگر پتہ بیس سند رضا خاطر کرن. تو لہذا میدان معاشرس من گھس سوری اوپن اتی وچ حضرت انسان پانے مچھا یم عمل کرم اللہ تعالیٰ سند رضا خاطر کن کس دکھاوا خاطر.
غر اللہ تعالیٰ سن رضا خطرہ آسن کر من خلاص آسس تمی اعتبار میلس اللہ تعالیٰ دس اجر تمی اعتبار اگر کنس ہند دکھاوا خطرہ آسن کن رضامندی خطرہ آسن عمل کرم اللہ تعالیٰ دپس یہ گئی وہ مزور مگر تمسی نش گا اور سہ آ پان در بدر بچار سہ کیا کرے امس عمل اگرچہ معمولی آس مگر اخلاص آس صحیح سو وات کرس بیڑ پار امر اگر سٹھا تھز آس مگر اخلاص آس اوتر تہ کرو مے عرض تم بچار اس حال عمل اس تھوڑا تم اس ٹکل گنڈمت اور نیت کیا اسس اور ما یہ کان گر سوارا تھکمت ما آس وضو ما آس کر کھین ما آس کی آرام آس کر گرس سا یتھ گنڈت درو پان ٹکل گنڈت اور مز گو کی وقتہ اور آو بیاکھ نور تم سن ٹکل خبر رات کت ما پکہ کان تمس ما لگی ٹھوکر تمس لگی تمس گھس واچ نقصان دونونی زنیت آس صحیح اور دونوں سے کامیاب تلکن سے ٹکل ٹھوک اپاڑ کن اپاڑ سڑکی آما ام سی تھپ پڑن سے یپور تار اپاڑ پہ یوتان تارنس امس کیا نیت اس سہ خدا وچان نمازن ہند سوال سور سہ گئی بجہ بجہ عملہ نماز روزہ زکات حج خیرات صدقات گئی بڑی بڑی معمولی چیز وجہ پکان درو کل دل تلن دون ہبر کنس ما گوس دب لگن وہ صدقہ حضور فرمائی چی نیکی بنک بنی کر نیکی مگر اللہ تعالیٰ سن رضا آس نت آس اتھ پہ دکھاوا بس کران یہ بس کران مسجد یہ بس کران امام نم کیا ونان یتیم یہ بس مونڈ بس ریلیف سوزان پہ اخبار دان پہ چک کران پیش امس نہ پرد پوز زنان من پگہ اخبار فوٹو دن وول تسا ہائت یم روٹ تمس تسا ہائت سات سیدے اس کو پتہ نہ چلے یہ حدیث سو شو کر سہ کور ٹھ شو کمی زنان دہ تمس زنان کیا بنو امس پگہ آس بالغ کور آ سہ نیری پگہ بازرس دپنس چک سوئے اس کروی نا ات گرس مز نکاح دن والا وٹا دت تم سندس کور یہ پگہ فوٹو تلت اخبار دت امس کس نیو کور تل سہ آوزان اس بچھونی بات سمجھ میں آر اوتر تہ ونو مجھے توے حضرت زین العابدین ام سات رضی اللہ تعالیٰ دنیا من درائے ہاتھ گھر درائے تم کتنے ایک سو کم پبلسٹی مرت طور پہ فکر تم ہاتھن گھرن اس کس اس سوزا دن وول گزرو دنیا من درو تم کس انی پتہ اس کس کمس یہ اسلام یہ ہے دین یہ ہو نیکی جو حشر کے میدان میں کام آئے گی تو دکھاوا کر رہا گئے واریاہ ویری بچار آج بوڑھ مارو مالدار اس زکات دان اجتماع سیج وارا پہ یتھ کڑان اس تمس گئی بیٹ جمع سہ تراؤن پتہ دان زکات دہ روپیہ آسا دان پانچ روپیہ آسا دان پتہ اس تراؤن موہر ہے دم لٹ گھس نی بیکل یہ مال آو ام سن چیز مشترک مال مے تگ نت سمجھا تھی سمجھ تو خدا سند خطر اللہ تعالیٰ سمجھین تھی تو مت بس محتاج یہ مال آس اس گرس من سے نا ات دار اور چی نشن اس مال اندر تجور من برت یہ مال اس ام سند مشترک کیا اس چکنس امس منت تھوان اللہ تعالیٰ تھوت وی نشن امس یہ مال ٹھو شکر چانہ روپیہ تھین نا امس نش ٹھے پزی امس ٹھے پی ہی امس دروازس کت سمجھ شکر کر رب العالمین سن امس پیو چانس دروازس پہ یون نتس ٹھے یہ ٹھانڈ نتس یا رسوا کر اخبار دن میڈیا دن بزرگو دوستو ٹھو یہ ٹھانڈ
پتہٕ ٲسٕے أمِس کیٛاہ چھِ اَتھ وَنان یہِ چھُ صاحبی احترام، یہِ اوس نہٕ پَتہٕ ذٔلیٖل کَرُن، پَتہٕ چھُ کُنہِ ساتہٕ ہے أسۍ حظ اَنو زَکٲژ پونٛسہٕ وا اوس بَڑیوکھ سانہِ وَنان چھا کِنہٕ چھِنہٕ وَنان، ہے بَڑِ پَہَم وَنان حظ ایک پَبلِسِٹی اور دوٗسرا تانہٕ تہٕ حالانٛکہِ یہِ چھُ صاحبی احترام، یہِ چھُنہٕ ذٔلیٖل نہٕ، اگرے وۄنۍ منٛگہِ یہِ کھالُن ہیوٚر صوفہٕ سیٚٹَس پٮ۪ٹھ بیٚہناوُن، أمِس کٔر زامتٕرۍ سٕنٛز نظر، أمِس دِ پونٛسہٕ اوس یا یہِ اوس یارٕ مے تور واتناوُن، ہے بہٕ حظ چھُس چون مشکوٗر ژاکھ مےٚ یوٚتَتھ، نَتہٕ اوس سُہ مےٚ ژھانٛڈُن، دوٚپمَس پَتہ میٛٲنِس مالَس منٛز کُس کُس چھُ شریٖک، مےٚ چھِ پَتہ یہِ چھُ میون مال، چھُ صاحبی احترام، مٔشیٖد کیٛاہ چھِ مٔشیٖد کَمِچ بَنان، ہے کَتھ چھا تۄہہِ سَمجھا یِوان کِنہٕ مٔشیٖد کَمِچ بَنان، سَمجھ تۭر لٔجمٕژ، مٔشیٖد کَمِچ بَنان، مٔشیٖد چھِنا بَنیمٕژ، یہِ کَتھ بَنے، ہے کَتھ حظ بَنے، کَتھ میٹیٖریَلَس، سیرٮ۪ن کَنٮ۪ن سیٖمَٹ چھِ بَنے نا بَنے، ہے ہے یَتھ مٔشیٖد منٛز بَنے اَژُن بیوٕزوٗ، یہِ کٔنۍ بَنے وۄنۍ صاحبی احترام، کیٛاہ بَنے ییٚتہِ چھُ اَتھ کیٛاہ چھُ کَرُن، کُہُنٛد کُہُنٛد، یہِ کیٛاہ چھِ کَتھ سَمٕجھ تہِ مہربٲنی، یہِ کیٛاہ چھِ کٔنۍ تہٕ سیٖر سیٖمَٹ، اَشرف المخلوٗق اَشرف الامم چھُ اَکہِ طرفہٕ، دوٚیمہِ طرفہٕ اَکہِ طرفہٕ چھِ تَمام اِنسانَن ہُنٛد کیٛاہ چھِ وَنان تاج یہِ حضرتِ اِنسان، بیٚیہِ طرفہٕ چھِ تَمام عبادتَن ہُنٛد سردار نٮ۪ماز، اور تَتھ نٮ۪مازِ منٛز چھُ نٮ۪مازِ ہُنٛد سردار سٔجدٕ، او ہو ہو ہو، اور یِہوے کَتہِ چھُ دیُن، یہِ بَنیو سا، ییٚتہِ بَنہِ نہٕ تھۄکھ ترٛاوٕنۍ، ییٚتہِ بَنہِ نہٕ کیٛاہ چھِ اَتھ وَنان ژھۄٹھ ترٛاوُن، اَکہِ دۄہ ووٚنمُت چھُ مےٚ اَکہِ دۄہ، اَکہِ دۄہ اوس حضرتِ ابوٗ عبداللہ محمد ابن اسماعیل البخاری یا تر اللہ مرکدہ امیر المومنین فی الحدیث اوس، یہِ اوس درس دِوان، برونٛٹھ کَنہِ ٲسۍ شٲگِرد، جبیٖر مارکس اوس دَگ آسہٕ تُل لاجومُت، چھَس نہٕ پَتہٕے سیجَس منٛز لاجو پَیی چھُس نہٕ اَمیُک، شٲگِردَن کِس پیٚیہِ نظر تٔمۍ تُل کیٛاہ چھِ وَنان جبیٖن وارکہِ پٮ۪ٹھ یہِ سُے گاسہٕ تُل تہٕ ترٛووُن پَتھر، یعنی یہِ کوٚرُن نہٕ وۄستاد سٕنٛدِس جبیٖنَس آسہِ گاسہٕ تُل، آز روو یہِ اَدب وۄستاد سُنٛد عزت احترام، یُتھُے پَتھر ترٛووُن اِمام حضرت اِمامِ بُخاری رحمتہ اللہ علیہَن وٕچھِ ترٛاوان جبیٖن پٮ۪ٹھ وٕچھُن یِمَن یہِ کیٛاہ تُل أمۍ، یہِ ترٛوو درٛوٚن گاسہٕ تُل ترٛووُن پَتھر، حضرت اِمامِ بُخاریو تُل یہِ رحمتہ اللہ علیہ تھووُن یَتھ کیٛاہ چھِ وَنان یَتھ نَژ یَتھ منٛز نٔرِس منٛز پٮ۪ٹھٕ ووٚٹُن نوٚر، شٲگِردَن دوٚپ شٲگِرد تہِ ٲسۍ تِژھ یہِ اعلیٰ، یِمَن وۄستاد آسہِ ہا حضرت اِمامِ بُخاری رحمتہ اللہ علیہ، شٲگِرد تہِ آسہٕ، تٔمۍ دوٚپ شاعر مےٚ ما گٔے بے ادبی، تِمَن منٛز چھِ اَتھ منٛز تہِ مَسلہٕ ژاران حدیث سۄنت کیٛاہ چھُ، مےٚ ما کٔر سۄ خلافہِ سۄنت کانٛہہ کٲم، تٔتی ترٛاونَس حضرت مےٚ گٔیا بے ادبی، دوٚپنَس نہ سۄ چھَنہٕ کَتھ، دوٚپُس گوٚبرا اَتہ میٛانہِ شاگِردٕ یہِ نہٕ میٛٲنِس جبیٖنَس شوٗبہِ تہِ شوٗبیا خۄداے سٕنٛدِس گَرَس، یہِ نہٕ میٛٲنِس یہِ نہٕ میٛٲنِس ژویا میون جبیٖن اللہ تعالیٰ سٕنٛدِ گَرٕ کھۄتہٕ تھوٚد، یہِ حظ چھُ بیت اللہ یہِ چھُ خۄداے سُنٛد گَرٕ، ییٚلہِ نہٕ میٛٲنِس تہٕ خۄداے سٕنٛدِس گَرَس کَتہِ شوٗبہِ، تَوَے تہِ چھُم تھوٚد تھوٚومُت تانۍ یَتھ منٛز پَتہٕ ژھٕن نیٚبرٕ کَنہِ دٲرِتھ، یہِ بَنیو صاحبہِ، کَم بَنے صاحبہِ احترام، سٮ۪کھ نِژ سیٖمَٹ سیرِ بَنے نا، ہے بَڑِ پَہَم وَن حظ بٔلکہِ چھِ أڑۍ آسان اَڑٮ۪ن تیوٗت یا تہِ کانٛہہ تِم چھِ بِچٲرۍ اَتھٕ بٕتھِس مَتھان، چھا مَتھان کِنہٕ کِہیٖنۍ نہٕ، کَمہِ سۭتۍ بَنیو یہِ میٚژ بَنے یہِ سٮ۪کھ تہٕ سیٖمَٹ بَنیو صاحبی احترام، کَمہِ سۭتۍ بَنے، کَمہِ سۭتۍ، اَکھ اِسلامُک فرض چھُ یِوان اَدا، اَکھ اِسلامُک اَدا کَرنہٕ یہِ جایہِ بَنے صاحبی، حالانٛکہِ یِمَے ٹٲر لٔگۍ ہیوٚت بیت القلَس نٮ۪برٕ کَنۍ، تَتہِ چھِ پیشاب یِوان کَرنہٕ، تَتہِ چھِ گنٛدگی یِوان ترٛاونہٕ، ییٚتہِ اَندِ نہٕ ییٚتہِ چھِ اَمِچ گَرٕد سیٖنَس یِوان مَتھنہٕ، حالانٛکہِ اَکی ڈاکٹر اَکی فیکٹرٛی منٛز چھِ ٹٲل درٛامٕتۍ، اَکی فیکٹرٛی منٛز چھُ سُہ سیٖمَٹ تہٕ شیٚشتٕر آمُت تہٕ کیٛاہ چھِ وَنان سُہ سُہ سیٖنہ یہِ سٮ۪کھ سٮ۪کھ آمٕژ،
اور امی دٔسلن لٲج ہُتٮ۪تھ، امی دٔسلن لٲج ییٚتٮ۪تھ، مگر یہِ بنیو صاحبی احترام، ہُتٮ۪تھ چھِ گنٛدگی یِوان کرنہٕ. دٔلیٖل وجہ بڑِ محمد، اکھ فرض چھُ یِوان، یہِ بنیو تٔمۍ فرضن بنوو یہِ صاحبی سۭتی. بوز، ییٚلہِ یہِ بنے مٔشیٖد تہٕ میٚژ تہٕ سیٚکھ بنے صاحبی احترام، وۄنۍ آسہِ حضرت رحمان سُنٛد بنٛدٕ یِہوے آسہِ خلیٖف تہٕ یہِ کوتاہ صاحبی احترام آسہِ. کیٛازِ درمیان یہِ چھَنہٕ مےٚ وَنٕنۍ، وَنٕنۍ کیٛاہ چھَم، ییٚلہِ یہِ بنیو صاحبی احترام، وۄنۍ أمِس پٮ۪ٹھ ژےٚ زکات دِژٕتھ، یہِ آیوے ژےٚ گرٕ، أمسٕے کٔرٕتھ ہُلدرن، ییٚلہِ یہِ بنیو سیٚکھ تہٕ سیٖمٹ بنیو، وۄنۍ چھُ حضرت رحمان سُنٛد بنٛدٕ یِوان ژےٚ گرٕ، وۄنۍ چھُ اللہ تعالیٰ سُنٛد خلیٖفہٕ یِوان ژےٚ گرٕ، وۄنۍ چھُ حضرت رسول اکرمن صلی اللہ علیہ وسلم چھا وَنان اُمتی یِوان ژےٚ گرٕ، أمِس پٮ۪ٹھ چھُکھ ژٕ اکھ فرض ادا کران زکات، تہٕ یہِ کوتاہ صاحبی احترام آسہِ. ییٚلہِ کٔنۍ تہٕ سیٚکھ تہٕ سیٖمٹ گوٚو صاحبی احترام، تہٕ حضرت رسول اکرم سٕنٛدۍ اگر نہٕ یہِ آسہِ ہی، چون زکات کَتٮ۪تھ گژھِ ہا پوٗرٕ، دربدر اوسُکھ بہٕ کیٛاہ کَرٕ زکٲژ. چھُ یہِ تھاو أمِس، یہِ چھُے پَنُن ژےٚ محسِن اور یہِ چھُ صاحبی احترام. ییٚلہِ کٔنۍ بَنے صاحبی احترام یَتھ اِنسانَس پٮ۪ٹھ ییٚمِس پٮ۪ٹھ اَکھ فرض یِوان چھُ ادا کَرنہٕ زکات، تہٕ یہِ کوتاہ صاحبی احترام چھُ. تو مےٚ عرض کوٚر راتا بُزرگو دوستو، یہِ سب کچھ مدانہِ معاشر مےٚ پَتہ چلے گا، کون اللہ کے لیے کر رہا تھا، کون مخلوق کو راضی کرنے کے لیے کر رہا تھا، کون اخلاص والا تھا، کون اغراض والا تھا. حضور فرمو صلی اللہ علیہ وسلم، تَوَے چھِ اِخلاص نَے نِیت چھِ، نیتَن ہُنٛد چھُ بَڑٕ بار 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 دَہ. فرمو رسولو، یُس أمِس نیت آسہِ تٔتھۍ نیتہِ پٮ۪ٹھ ؤتھِ یہِ مٲدانہِ معاشرَس منٛز، اور تٔتھۍ نیتَس پٮ۪ٹھ یِن أمۍ سٕنٛدٮ۪ن عملَن جزا دِنہٕ. کَتھ پٮ۪ٹھ؟ وۄنۍ عمل چھُ کَران، وقت چھُکھ ضایہِ، وقت چھُ کَران قۄربان، مال چھُ کَران، جان چھُ قۄربان کَران، وۄنۍ خالی رَچھِ. فرماما حضرت رسول اکرم، اکھ مالدارا اکھ اوس، دیٖندار مُخلِص اوس بِچار، تٔمۍ دوٚپ نیرٕ بہٕ آز، نیرٕ بہٕ راتھ کیُتھ، بہٕ کَرٕ صدقہٕ. کیٛاہ کَرٕ؟ یہِ گوٚو اَتہِ کٲنٛسہِ، تٔمِس گژھِ سٕنٛز زِندگی بَنہِ. درٛاو کوٚت؟ کَر درٛاو؟ کیٛازِ کیٛازِ مےٚ گوٚژھ وٕچھُن، مےٚ گژھِ وٕچھُن خۄدا، مےٚ کیٛاہ پَرواے چھُ. درٛاو راتھ کیُتھ، حدیٖثَس منٛز آو مفہوٗم. فرماوان دیُتُن صُبحَس اَنہِ گَٹہِ منٛز چھَنہٕ پَتہٕ، صُبحَس گٔے کِرَکھ، أکۍ مالدارَن دیُتمُت صدقہٕ أکِس ژوٗرَس. یہِ کُس اوس؟ حدیٖث مےٚ آیا. کیٛاہ اوس؟ یہِ کِرَکھ گٔے ژوٗرَس صدقہٕ دیُت. ہُمۍ تہِ بوٗز، ییٚمۍ نہ دیُتمُت چھُ، یہِ ما چھِ پَتہٕ، ہے ییٚتہِ چھُو حظ کِنہٕ کینٛہہ، وۄنۍ چھِ تٔمۍ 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 ییٚلہِ وۄنۍ کرٛیکھ گٔے تٔمۍ تہِ بوٗز، سُہ چھُ پَچھتاوان، ہے مےٚ چھا ژوٗرَس دیُتمُت صدقہٕ، صدقہٕ ہے گوٚو زایہِ. دوٚپُن اچھا وۄنۍ کَرو آز، آز دِمو وۄنۍ، آز نیرو، آز دِمو وۄنۍ بیٚیہِ کٲنٛسہِ، راتُک گوٚو وۄنۍ اَتھَے تہٕ وۄنۍ دِمو آز. پَگاہ درٛاو، اَتہِ دیُت نہٕ أکِس جَد صٲب أکِس دَس مَستوٗرات، اور یہِ ٲس درٛامٕژ ناجٲیِز کٲم کٔرِتھ تَمہِ دُکانہٕ پٮ۪ٹھ. صُبحَس گٔے کرٛیکھ، کیٛاہ ہے مالدارَن نیُن کَمہِ دۄہ کٔمِس صدقہٕ، فحیشہ عورت کو. یہِ بوٗزُن دوٚپُن ہے آز تہِ ہے چھِنہٕ گٔمٕژ کیٚنٛہہ، اَسہِ تسلی گوٚوُس نہٕ، یَتھ کیٛاہ گوٚو یہِ. اچھا سۭتی چھُ پانَس وَنان، اَتھ آو پانہٕ، چون مال کَتھ لَگہِ، چون مال چھُ أتھۍ لایقٕے، چھُنا کانٛہہ مٔجہِ دَپان دَپان مٔجہِ نہ چھُنہٕ دِوان، ییٚتہِ یِمَن چھُنہٕ دِوان، ییٚتہِ یِم چھِنہٕ رَٹٲنی تٔمۍ سُنٛد مال، نہ چھِ مٔشیٖد رَٹان، اَسہِ گژھِ ژٕ، اَسہِ چھا خۄدا دَپان اَسہِ چھُنہٕ چٲنۍ ضوٚرَتھ دَوا. اگر مٔجدِ آسَکھ نہ دِوان رۄپیہِ دَہ، زانان نہٕ ٲسۍ، ہو ہو خۄدایا ژےٚ کوٚرتھٕ کَرَم، یِم رَچھ ژٕ مےٚ ژٕ دَہ، چھُنہ اللہ دَپان مےٚ چھُنہٕ. یہِ چھُ وۄنۍ پنٛنہِ جایہِ بِچارِ شامَس وَدان پانہٕ، دَرسلہ چھُے نہٕ ژےٚ مال تَمہِ طٔریٖقہٕ یُس یہِ صالحیٖنَن گژھِ ہا، کٲنٛسہِ نیکو کارَس گژھِ ہا، کٲنٛسہِ مٔنٛڈِ گژھِ ہا، کٲنٛسہِ یتیٖمَس گژھِ ہا، کٲنٛسہِ دیٖندارَس گژھِ ہا، دَرسل چھُے نہٕ ژےٚ مال، چھُ وَدان بِچار. صُبحَس راتھ دوٚپُن وۄنۍ دِمہٕ بہٕ آز بیٚیہِ کٲنٛسہِ، وٕچھو آز کَرو ترٛیِم ٹرٛاے.
صبحس درٛاو تہٕ کیٛاہ چھِ وَنان اَتہِ دیُتُن أکِس شخصَس تہٕ اَتہِ یہِ مالدار بوٚڑ بارٕ بِزنِس مین مالدار گٔے صُبحَس کرٛیکھ کٔمِس دیُتُن دوٚپُن آز تہِ گوٚوُم نہٕ چھُ بِچارٕ وَدان دوٚپُن پانہٕ آز تُلٕے ژےٚ پھِرِ چون مال چھُنہٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز قبوٗل تَوَے چھِ وٕچھ کَم چھِ یہِ رَٹان ژوٗر ناجٲیِز کَرَن وٲلۍ بیٚیہِ چھِ مالدار رَٹان تَمہِ سۭتۍ مال اوس أتھۍ منٛز چھُ وَدان رٲتھ راتَس وَدان دَپان پانہٕ خبر کَتٮ۪تھ چھِ مےٚ کٔمی پیٖشی گٔمٕژ خبر کُنہِ جایہِ ما چھُ مےٚ مال یُس غلط چھُ اَتھ منٛز کانٛہہ پونٛسہٕ ووتمُت چھُ أتھۍ پٮ۪ٹھ راتَس وَدان یِمَن سۭتۍ اللہ تعالیٰ سۭتۍ تعلُق چھِ تِم چھِ آسان وٕچھان مےٚ کیٛازِ چھُ اللہ تعالیٰ ناراض میون مال کیٛازِ گوٚو غلط وَتہِ پٮ۪ٹھ صُبحن تیٚلہِ قُدرَت راتَس وٕچھان چھُ خاب دَپان میٛانہِ بَندٕ ژٕ کیٛازِ چھُکھ پریشان دَپان یا اللہ مےٚ حظ راے میون مال ما چھُ حلالٕے میون مال ما چھُ پاکٕے مگر مےٚ تورٕ فِکرِ یہِ چھُنہٕ چانہِ بارگاہہِ منٛز قبوٗل آز درٛایوس مہم دِنہِ تَتہِ اوس ژوٗرن روٚٹھ دٔیمہِ دۄہ روٚٹھ کیٛاہ چھُنا فاہِشہ آو زَنانہِ ترٛیٚیمہِ دۄہ روٚٹھ مالدارَن آلوگوس اے میٛانہِ بَندٕ چون مال تہِ قبوٗل چٲنۍ نیت تہِ قبوٗل چٲنۍ دوڑ دوٚپ تہِ قبوٗل یار یہِ توٚر نہٕ مےٚ فِکرِ کیٛاہ دٔلیٖل گۄڈنِکۍ دۄہ ژےٚ مال دِتُتھ یہِ کٔمِس دِتُتھ ژوٗرَس تٔمِس ژوٗرَس گوٚو یہِ احساس تٔمِس ترٛوو مےٚ دٮ۪ماغَس منٛز چون مال چھُ یوٗت قۭمتی تہٕ یوٗت اعلیٰ تہٕ یوٗت قبوٗل میٛانہِ بارگاہہِ منٛز مےٚ ترٛوو تٔمِس ژوٗرَس ٲخٕر ترٛاوُن وول چھُ حضرتہِ دِلَس منٛز تٔمِس ژوٗرَس گوٚو شامَس یہِ احساس سَدا ییٚلہِ بَغٲر ژوٗر ژوٗرِ مےٚ مال بہٕ کیٛازِ کَرٕ ژوٗر اُسنے چوری سے توبہ کی اُسنے چوری سے دوٚپ فاہِشہ زَنانہٕ تٔمِس ٲس شامَس پَتہٕ ٲسٕس شامَس وَدان تِتھُے مال مال اوس نہٕ معموٗلی مال اوس واریاہ پَتہٕ اوٚن شامَس ٲسٕس وَدان سُہ اوس دۄہَس گوٚو تٔمِس دٮ۪ماغَس منٛز بہٕ چھَس یوٗت پنٛنِس پانَس جِسم فروشی راتھ کیُتھ کَران رٲتھ راتھ چھَس بہٕ پریشان کَران ٲخرَت چھَس زالان گُپَن مَردَن برونٛٹھ کَنۍ چھَس بہٕ پَنٕنۍ نُمٲیِش کَران اور پَتہٕ کیٛاہ چھِم دِوان وٕچھ تہٕ نہ محنت نہ کانٛہہ چیٖز ہنٛگ تہٕ مۄنٛگ دیُتنُم ییٚلہِ خۄدا اَمہِ وَرٲے مےٚ دی تہٕ بہٕ کیٛازِ کَرو ہُہ بُرٕ کٲم اُسنے اوس توبہ کی مےٚ نے توبہ قبوٗل کَر دی وہ دیٖندارُک پاک باز عورت بَنہِ نہ حظ وَنیو روٗد یہِ ترٛیٚیمہِ دۄہ یُس ییٚمِس یہِ مالدارَس أمِس مالدارَس آو اوس کٲم مالدارَس اوس بہٕ چھُس دِوان مےٚ دوٚپمَس کیٚنٛہہ پَرواے چھُنہٕ وۄنۍ بیٚچھُم نہٕ بَناوَتھ آز راتھ کیُتھ آوُس زَبردَس اَتھ ہٮ۪کان بہٕ چھُس مےٚ نِش یِوان اچھا کۭتیاہ آیہِ یِم موٚزوٗر یِم مُسٲفِر کۭتیاہ آیہِ وۄنۍ حظ اَکہِ دۄہ بوٚم یہِ تَنہٕ گٔے واریاہ ؤری تاجَس منٛز چھِ یِم مُسلم اَتہِ نہ کٲشِر ٲسۍ واریاہ تِم تَتہِ کھوٚتُس بہٕ تور گَشتَس کیٛاہ کھوٚتُس گَشتَس گوٚژھ تِمَن ووت مےٚ بَمبی والیو دوٚپُکھ ہے ژٕ کَر یِمَن پٮ۪ٹھ محنت یِم چھِ کٲ یِم چھِنہ مٔشیٖدِ اَتھ سۭتۍ مےٚ چھُ آسان کیٚنٛہہ پَرُن گوٚوُس بہٕ أکِس کھوٚتُس تُہۍ زٲنِو بہرا تَنہٕ گٔے واریاہ ؤری مےٚ حظ دۄن کھۄرَن زٕ چَپنہِ کھۄر بَمبی منٛز تِمَن دۄہَن تاج آز بَمبَے مۄکلیمٕژ فٕلاے اوٚوَر وور وور اوس نہٕ تِمَن دۄہَن مان تہٕ پانٛژھ تٕرٛہ ؤری برونٛٹھ وۄنۍ چھُ أنٛدرٕ کَنۍ سٮ۪نٛٹ مَتھان اَتھ نا اَتھ أتٕر کَتھ دُکانَس کَش کٲشُر اوس بوٚڑ بارٕ مالدار اوس اچھا أمِس چھُ موہنیوٗ درٛاو دوٚپُن یا کیٛاہ حظ کَتہِ حظ آکھ أسۍ حظ آے کٔمۍ اوس ڈاکٹر اَکھ ژےٚ سۭتۍ أسۍ آے کٔشیٖرِ پٮ۪ٹھ أسۍ حظ چھِ مےٚ چھِ أمِس سۭتۍ کَتھ کَرٕنۍ سُہ ژاو أمِس بہٕ چھُس بوزان یہِ وَنہِ وۄنۍ چھِ کٔشیٖرِ پٮ۪ٹھ آمٕتۍ ہَسا چھِ کیٛاہ دٔلیٖل دوٚپمَس اَہن حظ مےٚ آسہِ ہا یِوان پَتہٕ یِمو کوٗتاہ نیرٕ بہٕ پَتہٕ اوس دِژٕ یِم رۄپیہِ پونٛسہٕ تِمَن دۄہَن اوس پانٛژَن تہِ ویلیوٗ دوٚپ ژےٚ یار مےٚ حظ چھِ أمِس سۭتۍ کَتھ کَرٕنۍ تہٕ مےٚ نہ حظ چھِنہٕ پونٛسہٕ بَکار یہِ نہ عجیٖب نہ یہِ سونٛچے بَدلٕے یہِ چھُ تٔمۍ زونَس بہٕ تہِ تٔمِس پَتہٕ حظ زَہرا یِم شاید مُسافِرٕے مےٚ یِوان دَروازَس پٮ۪ٹھ مےٚ نہ حظ چھُ ژٕ دوٚپُس نہ چھُس دَپان دوٚپمَس ہے یِمَن دوٚپمَس ہے مےٚ کَتہِ کَتہِ چھُ پَتہٕ یا دوٚپُس تٔمِس چھَنہٕ پرٛژھُن دوٚپمَس ہے دوٚپُے نہ مےٚ حظ چھِ أمِس ضٔروٗری سَمکھُن ترٛیٚیِمہِ دِن تہٕ ژٕ آو سُہ چھُس بہٕ چھُس پنٛنیو کَنو بوزان دوٚپان چھُس ہے آسہِ یہِ کیٛاہ چھِ وَنان أدٕر زٔٹھ کیٛاہ چھِ وَنان مُسافِر نہ مانی نہٕ شِکَس لَتھ حَد دِژ دَہ رۄپیہِ یُتھُے یہِ دَہ رۄپیہِ ہَتھ درٛاو نہٕ أسۍ چھِنہ بوزان
بہٕ ژاس پانے وۄنۍ اَندر وۄنۍ کھوٚٹسُم أمِس مےٚ دِمِس دَکہٕ ژاس بہٕ اَندر مےٚ زانہِ ہا نہٕ اَسلامُ علیکُم مےٚ چھِ چَپنَس زٕ کھۄر بَمبیہِ منٛز چَپنَس زٕ کھۄر آسٕنۍ دۄن کھۄرَن ہِنٛدۍ چھِ مےٚ نظرا کَران وۄنۍ کِتھ پٲٹھۍ مےٚ مےٚ چھِنہٕ پونٛسہٕ بہٕ کَتھ تۄہہِ کیٛاہ گٔے یہِ راے کَتھ بوس أمِس حظ چھِ تھوٚمُت فلٲنۍ جایہِ أکِس مٔسجِد منٛز اوس تَتہِ جوڑ تھوٚم أمِس تَتہِ چھِ سٲری کٲشِرۍ کٔرمٕتۍ جمع بہرحال وۄنۍ غرض چھُم یہِ چھُ أمِس مُسٲفِرَس نہ وٕچھان دوٚپُن أمِس لِہٰذا ہے میٛانہِ بنٛدٕ أمِس حظ اَنناوَے خۄجَس دانوَے تَوَے یِم پونٛسہٕ أمِس گژھِ دٮ۪ماغَس منٛز وَسہِ أمِس مےٚ وَرٲے تہِ چھِ دُنیا منٛز تِم یِم یِم پَتھَر پیٚمٕتۍ مُروَتھ کَرنہٕ خٲطرٕ چھِ راتھ کیُتھ نیران اور کٲنٛسہِ چھُنہٕ پَے لَگان تٔمِس تہِ گوٚو احساس تٔمِس تہِ گوٚو تٔمِس مالدارَس احساس تٔمۍ دوٚپ نہ مےٚ تہِ پَزِ پَنُن مال اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خۄداے سٕنٛدٮ۪ن مجبوٗر تہٕ بیکَس بَندَن منٛز تقسیٖم نَتہٕ اوس مالَس پٮ۪ٹھ سُہ شہمار آسان ژےٚ چھے نہٕ پَتہ ژےٚ کۭژاہ کٲم کٔرٕتھ یہِ کَتھ پٮ۪ٹھ گوٚو سورُے اَتھ پٮ۪ٹھ یہِ اوس سٲرٕے نیت ٲسٕے ییٚلہِ نیت ٲسٕے اِنسان چھُ برونٛٹھ کُن واتناوان اگر کَتھا کَتھ کَرَکھ نہ ہٲے صبا اَمہِ پَتَن آسہِ ہے نیت آسہِ ہے صحیح آ کایناتَس واتہِ چٲنۍ کَتھ کایناتَس واتہِ اِخلاصُک مُجسم اوس حضرت رسول کیٛاہ تۄہہِ یہِ وَنُن کیٛاہ وَنے پَنُن نبی صٲب کٔژ ؤری نبوتٕکۍ تُہۍ زَن چھِو آز ناراضٕے مےٚ کٔژ ؤری کوٚت کوٚت گٔے ترٛووُہَن ؤرۍیَن مکہ مدیٖنہ طایف بدر حُنین کِنہٕ تَمہِ نٮ۪بر حِجاز مُقدس نٮ۪بر چھا میون نبی درٛام بٔڑۍ پَہمَن وٕنہِ اوس ہَتھٕے ؤری گوٚمُت یَتھ سٲرسٕے بیٚلٹَس افغٲنِستان پٲکِستان یَتھ زَن آز بنٛگلہ دیش چھُ یہِ سورُے قابُل اور اوس کٔلمہٕ ہِندَس تہٕ سِنٛدَس منٛز اوس محمد بِن قاسِم سقفی رحمتہ اللہ علیہَن کٔلمہٕ اوٚنمُت وُنہِ ٲسۍ نَمتَے ؤری گٔمٕتۍ وۄنۍ مان تہٕ وَژھن تِمَن پَتھ کُن أتی وٕنکیٚنَس کۄس جاے چھِ دُنیاہَس منٛز ییٚتٮ۪ن لا الہ الا اللہ محمد رسول اللہ باقٕے چھِ گژھان چھا کانٛہہ جاے مگر نبی چھُنہٕ کٕہٕنۍ جایہِ گوٚمُت اَدٕ کیٛاہ یہِ ٲس نیت یہِ ٲس یہِ کٔلمہٕ گژھِ واتُن تَوَے فرمووُکھ اَکہِ دۄہ آیہِ فاطمہ دٔسی سۄ وَدان ٲس اور بابہٕ صٲبا دٔستہِ بارکَن ہَٹ آب اَنان اَنان چھَم شانے بارکَن منٛز رَزٕ اَمہِ مَشقہِ ہِنٛدِ نِشان تٔلۍمٕتۍ شہزادَن چھُنہٕ فاقَے وۄنۍ حظ گٔیو اوٚتام وۄنۍ حظ آیہِ بٮ۪مٲرۍ تہِ یا رسول اللہ اوس ہے فاطمہ اطمینان روژٕ قسم چھُم تٔمِس رب العالمیٖن سُنٛد أمۍ سٕنٛدِس ذاتہِ دٔستہِ بارکَس اَندَر حضرت رسول اکرمَن ہُنٛد زُو چھُ توٚتام یی نہٕ قیامت یوٚتام نہٕ یہِ چٲنِس بابہٕ صٲبُن کٔلمہٕ دُنیا کہِ ہر کَچے اور پَکے مکان مےٚ داخل نہیں ہوگا حضور نہیں آیے صحابہ نہیں آیے یہاں پوٗرٕ دُنیا مےٚ نہیں گوٚو مےٚ کہِ یہِ ٲس نبی علیہ صلاتُ وسلامَن ہٕنٛز نیت پوٗرٕ عالمَس منٛز چھِ وٕنکیٚنَس گٔژھ نٮ۪بر آسہَکھ درٛامُت ژٕ وٕچھَکھ بہٕ ما چھُس یہِ غلط وَنان ٹرٛینَن منٛز چھِ گژھان بنٛگ بَسَن منٛز چھِ گژھان بنٛگ پَلیٹفارمَن منٛز چھِ گژھان بنٛگ جہازَن منٛز چھِ گژھان بنٛگ اِیَرپوٹَن پٮ۪ٹھ چھِ بنٛگ گژھان ژٕ نیر تٔتی وٕچھتہٕ ژٕ سُہ چھُ کُمے کانٛہہ میڈَک بَنیومُت ژٕ کُنہِ گَرِ پٮ۪ٹھ مسجِد مسجِد پٮ۪ٹھ گَرٕ ژےٚ کیٛاہ چھے پَتہ دُنیا کَتہِ چھِ سُہ چھُنہٕ دُنیُک کانٛہہ کارنَر دُنیُک کانٛہہ کوٗنٛچ یَتھ فِضاہَس منٛز نہٕ لا الہ الا اللہ محمد رسول اللہ بانٛگ چھِ کیٛاہ چھِ آواز چھِ بُلند یہِ کیٛاہ ٲس اگر ژےٚ تہِ آسہِ ہے نیت تَوَے فرمو اگر ژےٚ تہِ آسہِ ہے شام وقتَن نیت فرمو رسول ژےٚ آسہِ ہے نیت شۄنٛگَن وِزِ بہٕ پَرٕ صُبحَس کیٛاہ پَرٕ تحجُد کیٛاہ پَرٕ سۄ چھے فرضٕے تَتھ کیٛاہ نیت کیٛاہ پَرٕ وۄنۍ وۄتھٕ بہٕ تحجُد وۄنۍ پَرٕ بہٕ تحجُد چھے نیت یہِ چھُ ژےٚ تہٕ اللہ تعالیٰ ہَس درمیان شۄنٛگُک نِنٛدٕر چھُ موت چھُ موتٕچ بیٚنہِ تَوَے کِنۍ چھُ صُبحَس آسان پَرُن الحمدُاللہ الذی احیانا بعد ما ماتنا ولی حمد بَنہِ نے مَرنہٕ پَتہٕ کوٚر سُہ ژےٚ بیٚیہِ زِندٕ
اوسن پتہ کر وچ فرما اگر وہ تمہیں ٹائم گو الحمد للہ پور اچھ لجس ہوکن ہوکن وچ نندر پیس فجر کے بائیں بانگ گئی تھی گو کھڑا دون افسوس میں اس نیت کر آئی ہائے ہائی تہجد گو فرمو حضرت رسول اکرمو مقبول تہجد پرنک سو سوا کیا جی نیتن پہ بوڑھ باردار بہت عرض کر حضرت رسول اکرم کہ ونس نیت الک واقعہ عالمس گوس واتن دین نتیجہ وچ اجاز مبارکم حرمین شریف نبر مکہ اور مدین نبر سے تم درامت لیکن عالمس مشن کہیں جائے اتنی دین یہ نیتن پہ منحصر یہ نیت آسی تک نا پتہ زبان نہ کلچر نہ موافک غیر موافک حالات ان چیز پہ کنسڈر کر مثل حضرت میر کبیر میر سید علی فارسی زبان عربی زبان کشر کشر بولان ڈائی خور یون دود یہ مشید گئی تم دس نا یہ مشید آس تم سند وقت یہ نیت بزرگو دوستو لہذا یس تمل کرو ات ہسا ٹٹولان بہ صحیح کران کن ون عمل سے کر دی وی محنت کرانی ون کال رت اور رت کم سی کھسی عمل کم خطر کر مے گھس اللہ تعالیٰ سی گھن تعلق صحیح مگر تعلق گچی تیل عمل سے تیل قبول تعلق گچی تیل صحیح یل ات نیت آسی صحیح اور نیتن آسان وچ بس شہ لولا چوک علی مکا بس شہ لولا چوک علی مکا کچھی کرا شمس و قمر ہر صبح سیسا آئی بے پل کے زی شہید اچھی صدا کنچے دہن چک در فشا شری کلا بس شہے چون کرم تنال صاحبہ صلی اللہ علیہ وسلم چون کرم سینی شرف لب ادمن پیغم برن تی مر سلن سوچو امام بس شہ لولا علی تابان تروشن با بیکا تارک چدین کے سو کیا رسول کے لیے مزدار کل
ماہِ تمام بس شہر لولاک چھو سیل چکر عرض سفدی چما آشنا وچن سات حس آشنا کان دل پھٹمتا مجمس مز کتھا یم سند آلو وچن اگر اک سلام سد گئی ہو حضور اکرم ہندس دربارس مز اگر تور تمو وعلیکم کرو بادشاہ قسمت کان نقصان دولتوں مز بڑ بار دولت سیل ارض سنا سبجی چما ازہم کنا ونتا اسم کم رس خم تسام دل پھٹ نام بس شہ لولا اکچوک علی مقام اینا کچی کرا چمزو کمر ہر صبح شاہب الاز بے مارنش الاز بے مارنش الاز بے مارنش سن ہم تو غم کاس سختین کر سال پاس مصیبتوں نج نجات زمین آسمان کیو آفات بلیاتوں نش نجات اللہ پن مدد کر آتا پتھر پیومت المت تلن تھوت اس نش روز رضی پن ناراضی کر دور حضرت رسول اکرم تم تش نش رضی تہذ شفاعتس کر ومیدوار حوض کوثر تریش کر نصیب ات داری چی ہی بون یا اللہ زال پارسی کرن یمس ضرورت تمس کر یمس مقصد تمس کر آتا یہ سوال دعا ہو تروم تہذ جائز حاجت کر تہذ جائز مطلب کر پور اللہ یم درائے دنیا مز تم کر مغفرت یا اللہ یم کشن صوب صوب درامت دنیا پت اوتر انتقال کورمت بیمس علی محمد گری شنگلو یا اللہ پور نور قبر کرو جنت الفردوس کرو عطا پنس جواد رحمتس مز کرو جان سنس مولس ماج تر مک چیک زن سن پانچ ہت روپیے بچی دپان بچی کشن گاشس کمی گمت اللہ زار پارش کران یل اندر ترن گٹن مز تگی پریتھ اکس بچس گاش چن اللہ زار پار یت بڑس دنیا مز کیاز تگی تمس گاش دن یعنی پہ یہ بچی ہند مسل یا اللہ زار پارشی کران یا اللہ پنو خزانوں مز سوز اچھن گاش کر ستا اچھن بینائی کر ستا اچھن بینائی کر ستا یمس یمن امتس مزن امی قسمک تکلیف سو تکلیف کرو دور کچھن ہوش کر آتا اچھن گاش کر آتا کمبرس ہوش کر آتا پن فضل کر آتا پن مدد کر آتا چور منگو کس امس چور دی کس اس چورے کود گھو یا اللہ چورے کس اس اچھی زار پار کر سی ہم تو غم خاص دادن کر دوا مرزن بخش شفا سون دنیا بناو ٹھیک سون آخرت بناو ٹھیک صلی اللہ تعالی